اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، میں آپ کا استاد عبدالرشید ڈار، گورنمنٹ مڈل سکول ترکپورہ سے۔ پیارے بچو، آپ کو پتہ ہے، ہم جو سبق پچھلے دو تین دنوں سے پڑھ رہے ہیں، جس کا عنوان ہے لوئی پاسچر۔ پیارے بچو، آج ہم اس کے مشکل الفاظ کے معنی اور سوالات کریں گے۔ پیارے بچو، آپ ویڈیو پر اچھی طرح سے نظر رکھیں۔ پہلا جو الفاظ اور اس کے معنی ہیں، جو پہلا الفاظ ہے جراثیم، اس کا معنی ہے انتہائی چھوٹے کیڑے جو خوردبین کے بغیر نظر نہیں آتے۔ گوٚو ٹاٹھیو بچو، جراثیم چھُ سُہ اکھ لۄکُٹ کیوٚم یُس نہٕ خوردبین بغٲر أسۍ وٕچھِتھ ہٮ۪کو کینٛہہ۔ دوسرا جو ہے خوردبین، ایک آلہ جس سے چھوٹی چیزیں دیکھی جاتی ہیں۔ ٹاٹھیو بچو، یہِ چھُ سُہ اکھ آلہٕ یَتھ زَن خوردبین وَنان چھِ۔ یہِ چھُ سُہ چیٖز چھِ أسۍ اَمہِ سۭتۍ ہٮ۪کان وٕچھِتھ۔ تِم لۄکٕٹۍ چیٖز یِم نہٕ اَسہِ أچھو سۭتۍ اَتھِ یِن کینٛہہ، اگر أسۍ یہِ خوردبین لاگو، یَتھ أسۍ دوٗربیٖن تہِ چھِ وَنان، تہٕ اَمہِ سۭتۍ چھِ ہٮ۪کان سُہ أسۍ وٕچھِتھ۔ تحقیق، دریافت کرنا، ریسرچ کرنا۔ ٹاٹھیو بچو، تحقیق گوٚو کینٛہہ نوٚو زانُن، دریافت کرُن، یَتھ پٮ۪ٹھ ریسرچ روزو کران، تہٕ تَتھ منٛز گژھو کامیاب۔ تدارُک گوٚو ٹاٹھیو بچو، اَمیُک معنی گوٚو روک تھام۔ تِژھ کانٛہہ بٮ۪مٲرۍ آسہِ یا باقٕے چیٖز، تَتھ تدارُک کرُن، سُہ قابوٗ کرُن۔ متعدی، وہ مرض جو ایک سے دوسرے کو لگے۔ متعدی چھُ سُہ اکھ بٮ۪مٲرۍ، سُہ اکھ مرض ٹاٹھیو بچو، یُس زن أکِس پٮ۪ٹھ بیٚکِس چھُ لگان۔ تایید گٔے حمایت۔ اسباب، وجوہات۔ دھن کا پکا گوٚو مستحکم ارادے۔ یہ تھے پیارے بچو اس سبق کے مشکل الفاظ کے معنی۔ اب ہم آگے بڑھیں گے اور یہاں کچھ سوالات ہیں، ان کو بھی ہم کریں گے۔ جو اس طرح ہے، سوچیں اور بتائیں۔ یہاں میں یہ کہا گیا کہ سوچ کر ان کا جواب دیجیے۔ جو پہلا سوال ہے، جراثیم کیا ہوتے ہیں؟ اس کا جواب ہے، جراثیم انتہائی چھوٹے کیڑے ہوتے ہیں جو خوردبین کے بغیر نظر نہیں آتے ہیں۔ ٹاٹھیو بچو، ییٚتہِ چھِ اَسہِ سوالان، جراثیم کیٛاہ گوٚو؟ یہِ تۄہہِ مےٚ برونٛہہ تہِ ووٚن، جراثیم گوٚو ٹاٹھیو بچو سُہ لۄکُٹ کیوٚم یُس نہٕ أسۍ خوردبین بغٲر ہٮ۪کو وٕچھِتھ کینٛہہ۔ دوسرا سوال ہمارے لیے ہے، جراثیم کے بارے میں سب سے پہلے کس نے پتہ لگایا؟ جواب ہے اس کا، جراثیم کا پتہ سب سے پہلے فرانس کے ایک مشہور سائنسدان لوئی پاسچر نے لگایا تھا۔ ٹاٹھیو بچو، ییٚتہِ چھِ اَسہِ دوٚیِم سوال، یَتھ منٛز دَپان جراثیمُک گۄڈٕنیُک پتہ کٔمۍ لگوو؟ جواب چھُ ٹاٹھیو بچو، گۄڈٕنیُک پتہ چھُ یُس زَن فرانسُک اکھ مشہوٗر ساینس دان اوس، یَس ناو اوس لوئی پاسچر، تٔمی لگوو پتہ جراثیم کیٛاہ گوٚو۔ تیسرا سوال ہے، متعدی بیماری کیا ہوتی ہے؟ جواب ہے اس کا، متعدی بیماری ایک ایسا مرض ہوتا ہے جو ایک سے دوسرے کو لگ جاتا ہے۔ ٹاٹھیو بچو، متعدی بیمٲرۍ گٔے سۄ بٮ۪مٲرۍ، سُہ تیُتھ اکھ مرض یُس اَکہِ پٮ۪ٹھ بیٚکِس لگان چھُ۔ چوتھا سوال ہمارے لیے ہے، پکا ہوا کھانا دیر تک کھلا چھوڑنے پر کیوں خراب ہو جاتا ہے؟ جواب ہے، پکا ہوا کھانا کھلا چھوڑنے پر جراثیم کی وجہ سے خراب ہوتا ہے۔ ٹاٹھیو بچو، ییٚتہِ چھِ اَسہِ سوال آمُت کرنہٕ، دَپان یُس اَسہِ روٚنمُت کھٮ۪ن چٮ۪ن چھُ آسان، ییٚلہِ أسۍ سُہ کھُلہٕ جایہِ یَلہٕ تھاوو، سُہ کیٛازِ چھُ خراب گژھان؟ اَمیُک جواب چھُ، یُس زَن روٚنمُت کھٮ۪ن چٮ۪ن آسہِ، بَتہٕ آسہِ، سیُن آسہِ وغیرہ، ییٚلہِ أسۍ سُہ یَلہٕ اوپُن تھاوو، وجہ چھُ تَتھ منٛز چھِ جراثیم گژھان تہٕ جراثیم کیو وجہ چھُ سُہ خراب گژھان۔ اس کا جو اور ایک سوال ہے، لوئی پاسچر اپنی کس دریافت پر بہت خوش تھا؟ جواب ہے، لوئی پاسچر اس دریافت پر بہت خوش تھا کہ دودھ جراثیم کی وجہ سے دہی میں تبدیل ہوتا ہے، خمیر جراثیم کی وجہ سے بنتا ہے، پکا ہوا کھانا کھلا چھوڑنے پر سڑ جاتا ہے۔ یہ جراثیم اتنے چھوٹے ہیں کہ تم انہیں آنکھ سے نہیں دیکھ سکتے۔ یہ تھا۔ پیارے بچو، اس کا جواب۔ یِتھ پٲٹھۍ چھُ ٹاٹھیو بچو، یُس زَن پوٗنٛژِم سوال اَسہِ چھُ، یُس بہٕ تۄہہِ وۄنۍ اوسُس وَنان، لوٗیی پاسچر کَتھ چیٖزَس پٮ۪ٹھ اوس سٮ۪ٹھاہ خۄش؟ تٔمۍ کیٛاہ اوس لوٚبمُت؟ تٔمۍ کُس دٔریافت ٲس کٔرمٕژ؟ دَپان، لوٗیی پاسچر اوس یَتھ چیٖزَس پٮ۪ٹھ سٮ۪ٹھاہ خۄش کہِ آز لوٚگ مےٚ پَے دۄد کِتھ پٲٹھۍ چھُ دہی منٛز تبدیٖل گژھان۔ گوٚو، اوم دۄد کِتھ پٲٹھۍ چھُ زامتِس دۄدَس منٛز تبدیٖل گژھان؟ خمیٖر کِتھ پٲٹھۍ چھُ بَنان؟ کھُلہٕ چھوڑا ہوا، یُس زَن أسۍ اوپنَس منٛز کھٮ۪ن چٮ۪ن رٔنِتھ چھِ تھاوان، سُہ کیٛازِ چھُ سڑان؟ دَپان، یہِ چھِ، یِم سٲری چیٖز چھِ اَمی اَکہِ جراثیٖم سۭتۍ سڑان۔ تہٕ اَمی جراثیٖم سۭتۍ چھُ خمیٖر تہِ بَنان۔ اَمی جراثیٖم سۭتۍ چھُ دۄد گژھان تبدیٖل دہی منٛز۔ مگر ٹاٹھیو بچو، یِم چھِ تیٖتۍ لۄکٕٹۍ جراثیٖم، چھُ تیوٗت لۄکُٹ کیوٚم آسان، یُس نہٕ أسۍ أچھو سۭتۍ ہٮ۪کان چھِ وٕچھِتھ کینٛہہ۔ اس کا آخری سوال جو ہے، دودھ کیسے دہی میں تبدیل ہوتا ہے؟ جواب ہے اس کا، دودھ جراثیم کی وجہ سے دہی میں تبدیل ہوتا ہے۔ ٹاٹھیو بچو، ییٚتہِ چھِ اَسہِ یہِ سوال آمُت کرنہٕ، دۄد کِتھ پٲٹھۍ چھُ دہی منٛز تبدیٖل گژھان؟ یہِ چھِ یِتھ پٲٹھۍ گژھان، جراثیم کی وجہ۔ پیارے بچو، یہ تھا ہمارے آج کے کچھ جو سوالات ہیں اور مشکل الفاظ تھے۔ انشاءاللہ اس میں اور بھی آگے ہیں اور اس میں خالی جگہ ہیں، کالم الف کو کالم بے کے ساتھ ملانا ہے اور کچھ یہاں دیا گیا ہے کہ نوٹ بک پر صاف صاف لکھیں اور آگے مثال ہے کہ خالی جگہ پر کیجیے۔ انشاءاللہ ہم ان کو کل کریں گے۔ خدا حافظ۔